السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له. وأشهد أن محمدًا عبده ورسوله. أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم علمنا بما ينفعنا وانفعنا بما علمتنا وزدنا علما يا كريم. Rabbana taqabbal minna innaka antas samiul alim. Allah Teala sukun beşumar hamd sana şükür. Ve yus rabbi kainat, haliki kainat şu, maliki arzu semavat şu. Durudu selam olsun Muhammedur Resulullah sallallahu aleyhi ve sellem han pet. Yemoyat ummat astam yedini İslam vatunu. Yemoyat ummat astam yedini İslam gashuru. Hamdu sana to durudu selam pat. Ezkis yat darsas andar şu ese musalsal yusas petim dar şu babun fi arkani salati ve vacibatiha ve sunaniha. Ki namaz to temik arkan vacibat temik sunan. Petimiz darsas andar boz eski namaz mızın kıtya rukun şu to kus kus rukun şu. Mager yus az esuk daru şu esi, su çi esi vacibatu salah. Namaz mazan kus kus çi vacib. Kum kum çiz çi timi yemzan esi namaz mazan vacib çi. Yus yi daru şu, yi çu bada ehemiyyatu khamil. Pratakis musulmanız gaysi namaz paran valiz gaysi paya asin ki namaz mazan kya kya çi vacib. Sahibi kitab çi lekhan yet kitabi andar. Dapan gornyuk vacib yus namaz andar çu. سوكو جميع التكبيرات التي في الصلاة نماز مزن ساري تكبيرات يمس نماز مزن برانش الله أكبر الله أكبر الله أكبر غير تكبيرة الإحرام مگر يزن تكبير تحريمة شو تيمي ورا يم باقي تكبير شو چاہي سو ركبوك شو يا سمي الله لمن حميدا شو يا سجدوك الله أكبر شو يم چه ساري واجب مگر یوس تکبیر تحریمہ چھو تا چھ اثر پتیمس درسس مزن ونمت کی یچھو رکن یم شخص نماز مزن رکن ترو چاہے عمدن یا سہون تمس نماز چھ باطل یم شخص نماز مزن واجب پیو عمدن تمس نماز چھ باطل اور یم سہون پیو تمس چھ سجدے سہو کرن گویا تکبیر تحریمہ ور یم باقی تکبیرات اس نماز مزن پران چھ تم چھ سری واجبات لامر النبی صلی اللہ علیہ وسلم بها تكازي يمن تكبيراتن حكم چ كرمت رسول الله صلى الله عليه وسلم كما في حديث ابي موسى وفيه يتبرن حديث شو ابو موسى على الاشعري رضي الله عنه تمو فرمو كي فاذا كبر فكبروا كي پیغمبر كريم صلى الله عليه وسلم فرمو يم ساتن تكبير تو كريو تو تيجو تكبير كران واذا قال سمع الله لمن حمده فقولوا ربنا ولك الحمد يل امام صاحب تايوان سمع الله لمن حمده تو يحسا اجوت يم ساتن ربنا ولك الحمد باران يشو امام مسلم انا پنيسا يسند حديث دويم چيز ولي مداومة النبي عليه الصلاة والسلام عليها كي پیغمبر كريم عليه الصلاة والسلام نز هميش كي مداومة چي يم تكبيرات پر روز مس گویا اكس انسان سن خطر چو ضروري سمجون كي يم تي تكبيرات نماز مزن چي تكبير تحريما ورأي تم سري تكبيرات چو واجب گو واجباتن مزن چھ گڈنک واجب اسی تم گئی تکبیرات اور دویم چھ سو گو ات تسمیع مسلمان گسی سمی اللہ لمن حمیدہ ات تسمیع معنی گو قولو سمی اللہ لمن حمیدہ یہ چھ واجب نماز مزن پارن سمی اللہ لمن حمیدہ
اور اتھ منز چھ لیکھمت تمو و انما یکون واجبا فی حق الامام والمنفرد. صاحب کتاب چھ لیکھان کہ یس سمیع اللہ لمن حمیدہ چھ یسا چھ امامس تہ پرن بیس یس الگ نماز پران اس یہ چھ تمس تہ پرن اور تہ پڑن چھ تریم واجب سہ گو التحمید. تحمید چھ اس ونان ای قول ربنا ولک الحمد. یہ چھ امام صاحب بعض اوقاتن منز سمیع اللہ لمن حمیدہ کران امام صبس تہ پزی ربنا ولک الحمد پر امام صبح چھ پنہ جائے باسان کہ میانہ خاطر چھ سمیع اللہ لمن حمیدہ مقتدین خاطر چھ ربنا ولک الحمد نہ بلکہ یہ سمیع اللہ لمن حمیدہ چھ امامس تہ ربنا ولک الحمد تہ چھ امامس اور یہ چھ مقتدین تہ پر ربنا ولک الحمد وللامام والمأموم والمنفرد. یہ چھ امامس تہ معمومس تہ مقتدیس تہ بیس الگ نماز پران اس یت پر حدیث ابی موسیٰ اس مزن پتمہ لٹن تذکر کرنا آو. گو یہ تریم نماز ہندین واجبات مزن گوڈنیک سری تکبیرات تکبیر تحریمہ ورائی دویم سمی اللہ لمن حمیدہ تریم چھو ربنا ولک الحمد اور یہ زن ژورم واجب چھو الرابع قول سبحان ربی العظیم فی الرکوع مرۃ واحدہ. صاحب کتاب چھ لیکھان کہ اکہ لٹن رکوعس مزن سبحان ربی العظیم پرن چھ واجب اگر کان شخص عمدن قصدن یہ ترائی تمہیں چھ نماز باطل اگر کان سہون پیو تمہیں چھ سجدہ سہو کرن. ویسن زیادۃ الی ثلاث دوبارہ مسنون چھ اگر انسان یہ سبحان ربی العظیم تری لٹن پری یہ چھ مسنون وہی ادن الکمال و الی عشرہ وہی اعلاہ للامام. اور یہ زن امام چھ امام اگر دہی لٹن تہ پری تو چھ حرج کان یا مقتدی تہ اگر واری لٹ پرت ہیکہ البتہ مسنون چھ تری لٹ اور اکہ لٹن چھ یہ واجب پر یس زن اس رکوس مزن چھ پران سبحان ربی العظیم. پانچم واجب چھ نماز مس گو قول سبحان ربی الاعلا. یس سبحان ربی الاعلا چھ یہ چھ سجدہ سندر پر مرتا واحدہ یہ چھ اکس انسانس واجب اکہ لٹن پر. و تسن زیادۃ الی ثلاث مسنون چھ اگر انسان تری لٹن یہ پر لی حدیث حذیفہ رضی اللہ عنہ ان النبی صلی اللہ علیہ وسلم کان یقول فی رکوعی کہ پیغمبر کریم علیہ الصلوۃ والسلام اس رکوس مزن پران سبحان ربی العظیم وفی سجود سجدہ مزن استن پران سبحان ربی العالی رواه الخمسہ وصححه الترمذی. گو یہ چھ پانچم واجب ات نماز مزن کہ انسان چھ اکہ لٹن ضروری نماز مزن پرن سجدہ کی صورت اندر سجدہ حالت اندر سبحان ربی العالی ولامر النبی صلی اللہ علیہ وسلم بذلک. پیغمبر کریم علیہ الصلوۃ والسلام تہ چھ حکم کورمت امہ چیزک کہ تہ ہسا ازو رکوس مز پران سبحان ربی العظیم اور بیٚیہِ ازو سجدس مز پران سبحان ربی الاعلی. اور یتھے پٲٹھۍ چھُ ویدل للوجوب ان اللہ عز وجل عبر عن الصلاۃ بالسجود فی قوله اللہ تعالیٰ چھُ قرآن مجید اندر فرماوان وسبح بحمد ربک قبل طلوع الشمس وقبل غروبها. گو یُس زن تسبیحات چھِ امِچ تعبیر چھِ اللہ تعالیٰ قرآن مقدسس اندر تہِ بیان کرمٕژ. اور یتھے پٲٹھۍ چھُ معاویہ ابن الحکم رضی اللہ عنہ مرفوع حدیث مبارک چھُ ان صلاتنا یُس زن سٲنۍ نماز چھُ لا یصلح فیہا شیء من کلام الناس لوٗکن ہٕنٛز کتھ کرنہِ نمازِ منٛز یہِ چھُنہٕ مُنٲسِب کینٛہہ. اگر انسان نمازِ منٛز چھُ انسان بعض اوقاتن منٛز پران یا لوٗکن ہٕنٛز کتھ کران یا انسان چھُ بعض اوقاتن منٛز تِم کلام کران یِم نہٕ نمازِ منٛز پران چھِ کینٛہہ مرفوع حدیثس اندر چھُ نبی صلی اللہ علیہ وسلم فرمو کہِ یہِ چھُنہٕ مُنٲسِب کینٛہہ تِکیازِ نماز یۄس چھُ انما ہُو تقبیٖر و تسبیح و قراءت القرآن رواه مسلم. حدیث مبارک چھُ کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ نماز یۄس چھِ یہِ چھُ سورُے تقبیٖر تِکیازِ نمازِ منٛز چھِ أسۍ تقبیٖرات تہِ پران و تسبیح نمازِ منٛز چھِ أسۍ تسبیح تہِ پران سبحان ربی العالی سبحان ربی العظیم. اور یِتھے پٲٹھۍ چھُ و قراءت القرآن بیٚیہِ چھِ أسۍ نمازِ منٛز قرآن تہِ پران. گویا اتھ منٛز چھُنہٕ مُنٲسِب کہِ اگر نمازِ منٛز أسۍ پنٕنۍ دُنہِچ کتھ کرو دُنہِکۍ لوٗکھ کرن پانہٕ ؤنۍ کلام وغیرہ یِم چیٖز چھِنہٕ نمازِ منٛز مُنٲسِب کینٛہہ. اور یِتھ پٲٹھۍ چھُ شیٚیِم وٲجِب یِم گٔے پانٛژھ وٲجِب. شیٚیِم وٲجِب چھُ قولو ربِک فِرلی اگر انسان نمازِ منٛز یہِ پَرِ ربِک فِرلی بینہ سجدتین مرتن واحدہ انسانن کوٚر نمازِ منٛز گۄڈنیُک سجدٕ اللہ اکبر تہِ چھُ وٲجِب اور یُس یہِ سبحان ربی العالی چھُ سجدس منٛز پران سُہ تہِ چھُ وٲجِب. ییٚلہِ یہِ سجدٕ پتن تھوٚد چھُ وۄتھان اللہ اکبر تمہِ ساتن تہِ کران سُہ تہِ چھُ وٲجِب. مگر دۄن سجدن درمیان یُس أمۍ سُنٛد قرار چھُ یہِ گژھِ نہٕ خٲلی آسُن کینٛہہ
اتھ منٛز یُس رۄبِک فِرلی چھُ صاحبِ کِتاب چھُ لیکھان دَپان یہِ ہسا چھُ وٲجِب اَکہِ لَٹٮ۪ن پَرُن اور ترٛیٚیہِ لَٹٮ۪ن پَرُن چھُ مَسنوٗن. اور یِہوے مسلہٕ چھُ ذِکِر کران شیخ صالح فودان تہِ حفیظہ اللہ, تِم تہِ چھِ لیکھان کہِ یہِ ہسا چھُ وٲجِب رۄبِک فِرلی پَرُن اَکہِ لَٹٮ۪ن اور ترٛیٚیہِ لَٹٮ۪ن چھُ سُنت. اور یِتھے پٲٹھۍ وٕچھو أسۍ کہِ یُس زَن سٔتِم تہٕ ٲٹھِم وٲجِب چھُ, سٔتِم وٲجِب یُس چھُ سُہ گوٚو اَتہِ تشہد الاول. اوترٕ ووٚن اَسہِ ارکانن منٛز کہِ تشہد الاخیر یُس چھُ ٲخری تشہد سُہ چھُ رُکُن. اگر ٲخری تشہد پیوٚو تیٚلہِ چھِ نٮ۪ماز بٲطِل, چاہے عمدن ترٛایہِ کانٛہہ, سہوَن گوٚو کٲنٛسہِ. مگر اگر گۄڈنیُک تشہد کٲنٛسہِ عمدن ترٛوو أسۍ وَنو نٮ۪ماز چھِ بٲطِل. اگر کٲنٛسہِ سہوَن گۄڈنیُک تشہد پیوٚو, تِکیازِ اکثرن چھُ وٕچھنہٕ آمُت یہِ کہِ بعض اوقاتن منٛز چھِ اَسہِ بعض مسایل تِم تہِ یِوان کہِ اِمام صُبحس چھُ آسان دوٚیمہِ رکٲژ پَتہٕ بِہُن اَتحیاتَس تشہدس, مگر سُہ چھُ ڈایریکٹ گژھان کھڑا, سُہ چھُ تھوٚد گژھان ؤتھِتھ, سُہ چھُنہٕ گۄڈنیُک تشہد کران کینٛہہ. تٔمِس چھُنہٕ مشرب گژھان, تٔمِس چھُ مٔشتٕے گژھان. أسۍ وَنو سُہ دِیِن سجدٕ سہو, تِکیازِ گۄڈنیُک تشہد یُس چھُ یہِ چھُ وٲج. صاحبِ کِتابو چھُ لیوٚکھمُت کہِ اَتھ تشہد الاول یُس زَن گۄڈنیُک تشہد چھُ, وَل جلوٗس لہوٗ, اور اَمہِ خٲطرٕ بِہُن تہِ چھُ وٲجِب, اَمہِ خٲطرٕ بِہُن تہِ چھُ وٲجِب. وَہُوا اَن یقوٗل, تِکیازِ اِنسان چھُ اَتھ تشہدس منٛز پَران اَتَّحِیَّاتُ لِلَّهِ وَالصَّلَوَاتُ وَالطَّيِّبَاتُ, اَسَلامُ عَلَيْكَ أَيُّهَا النَّبِيُّ وَرَحْمَتُ اللَّهِ وَبَرَكَاتُهُ, اَسَلامُ عَلَيْنَا وَعَلَى عِبَادِ اللَّهِ الصَّالِحِينَ, اَشْهَدُ أَن لَا إِلَٰهَ إِلَّا اللَّهُ وَأَشْهَدُ أَنَّ مُحَمَّدًا عَبْدُهُ وَرَسُولُهُ. یہِ اَتَّحِیَّات گژھِ کَم سے کَم تَمام شاگِردَن یاد آسُن. یہِ اَتَّحِیَّات چھُ ہیٚچھنومُت عبدُاللہ بِن مسعودَس رضی اللہ عنہُن پیغمبر کریمو علیہ الصلوۃ والسلام. اُستادَس تہٕ شاگِردٕ سُنٛد تال میل یُس چھُ یہِ چھُ اَمہِ حدیٖث تَل تَران فِکرِ, ییٚلہِ یہِ اَتَّحِیَّات ہیٚچھنو پیغمبر کریم علیہ الصلوۃ والسلام حضرت عبدُاللہ بِن مسعود رضی اللہ عنہُ. گوٚو اِنسانَس چھُ ضروٗری یہِ پَرُن کہِ اِنسان گژھِ اَتَّحِیَّات پَرُن. اور مےٚ چھُ شاید پٔتمِس درسَس منٛز ذِکِر کوٚرمُت, أڑۍ لوٗکھ چھِ تِم چھِ نٮ۪مازِ منٛز خاموش بیٚہوان, تِم چھِنہٕ نٮ۪مازِ منٛز نہ چھِ تِم اللہ اکبر پَران, نہ چھِ تِم سورہ فاتحہ پَران, نہ چھِ تِم زمہِ سوٗر پَران, نہ چھِ تِم سُبحان ربِ العظیٖم, نہ چھِ تِم سُبحان ربِ العلیٰ, نہ چھِ تِم اللہ اکبرٕے کَران, نہ چھِ تِم اَتحیاتٕے پَران. تِمن چھُ ٲس آسان بنٛد. ییٚلہِ تِمن وَننہٕ چھُ یِوان کہِ تُہۍ کیازِ چھُو نٮ۪مازِ منٛز یہِ ٲس بنٛد تھاوان, تِہُنٛد جواب چھُ اورٕ آسان کہِ أسۍ حظ چھِ دِلہٕ مٔنٛزۍ پَران. ییٚلہِ اَسہِ ووٚن کہِ نٮ۪مازِ ہِنٛز تعریٖف چھُ الاقوالُ والافعالُن مخصوٗصہ, یُس زَنہٕ نٮ۪مازِ ہِنٛز تعریٖف چھِ تِم چھِ اقوال گٔے زیو, بیٚیہِ گٔے افعال, گٔے ارکان یِم زَن جوارِیا چھِ, یہِ چھُ نٮ۪مازِ ہُنٛد ناو. گویا نٮ۪مازِ منٛز ٲس ؤٹِتھ بِہُن کانٛہہ دَپہٕ بہٕ چھُس دِلہٕ منٛزٕے پَران, یہِ چھُنہٕ مُنٲسِب کینٛہہ. اِسلیے پَزِ پَنٕنۍ زیو استعمال کَرٕنۍ, اِنسانَس پَزِ پَنٕنۍ زبان استعمال کَرٕنۍ, اللہ اکبر چھُ کَرُن زیٚیہِ سۭتۍ, دِلہٕ سۭتۍ دِل گژھِ گَوٲہی دیُن اَتھ. اَتھ معاملَس اَنٛدَر چھُ أڑۍ اِنسان تِم چھِنہٕ بِلکُل, تِمَن چھِ چونٛٹھ آسان بنٛد, یہِ چھِنہٕ مُنٲسِب حرکت کینٛہہ. اِنسان گژھِ پَرُن تَمہِ ساتَن اَتَّحِیَّاتُ لِلَّهِ وَالصَّلَوَاتُ وَالطَّیِّبَاتُ, اَسَلامُ عَلَیْکَ أَیُّهَا النَّبِیُّ وَرَحْمَتُ اللَّهِ وَبَرَکَاتُهُ, اَسَلامُ عَلَیْنَا وَعَلَى عِبَادِ اللَّهِ الصَّالِحِینَ, أَشْهَدُ أَن لَا إِلَٰهَ إِلَّا اللَّهُ وَأَشْهَدُ أَنَّ مُحَمَّدًا عَبْدُهُ وَرَسُولُهُ. یۄس یہِ تعلیٖم چھِ, یہِ اِشکال کَرو أسۍ دوٗر, یۄس یہِ تعلیٖم چھِ اَتَّحِیَّاتٕچ, یہِ چھِ توقیٖفی. توقیٖفی چھِ أسۍ وَنان یۄس زَن اللہ تعالیٰ سٕنٛدِ طرفہٕ آسہِ. گوٚو یِمن الفاظن ہٮ۪کو نہٕ أسۍ رد و بدل کٔرِتھ کینٛہہ. یِژھ تعلیٖم اللہ تعالیٰ ہن پیغمبر کریمن علیہ الصلوۃ والسلامن دِژ, سۄے تعلیٖم چھِ اُمتس منٛز برونٛٹھ پکناوٕنۍ. گوٚو توقیٖفی یۄس عبادت آسہِ, یہِ چھِ مُسلمانس کرٕنۍ تِتھٕے پٲٹھۍ مِنو اَن یِتھ پٲٹھۍ پیغمبر کریم علیہ الصلوۃ والسلامو فرمو. اور یِتھے پٲٹھۍ ووٚن مےٚ کہِ یُس زن ٲٹھِم وٲجِب چھُ سُہ گوٚو الجلوٗس لہوٗ, امہِ اَتَّحِیَّات پرنہٕ خٲطرٕ بِہُن. کانٛہہ دَپہِ کہِ نہ حظ بہٕ حظ وَتھ تھوٚد, بہٕ پَرٕ یہِ کھڑا یہِ اَتَّحِیَّات. یہِ کھڑا اَتَّحِیَّات چھُ تٔمِس پَرُن ییٚمِس عُذُر آسہِ, یُس نہٕ بِہتھٕے ہیٚکہِ. أڑۍ اِنسان چھِ تِم چھِ کھڑہٕے پَران سٲرٕے نٮ۪ماز, تِم چھِ تشہُد تہِ کَران کھڑہٕے, تِمَن چھُنہٕ سجدَس, تِم چھِنہٕ ہٮ۪کان سجدَس بِہتھٕے, تِم چھِنہٕ ہٮ۪کان سجدَس ؤسۍتھٕے, نہٕ رُکوٗ کٔرِتھ, نہ چھُ تِمَن پَتھر بیٚہنَس اِجازت, تِکیٛازِ تِم چھِ معذوٗر. اور اللہ تعالیٰ ہَن فرمو لا یُکلِف اللہُ نفسن اِلا وُسعہا, کہِ اِنسانَس چھُ اللہ تعالیٰ ہَس کھوژُن تیُتُے یوٗتاہ أکِس اِنسانَس طاقت آسہِ. بیٚیہِ چھُ اَتھ پٮ۪ٹھ مُداومت ہمیشہِ گی کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلمو, ییٚلہِ کہِ زَن پیغمبری کٔرِمو تہِ فرمو علیہ الصلوۃ والسلام, فرموُکھ صلوا کما رأیتم منی اصلی, تِتھٕے پٲٹھۍ ٲسِو تُہۍ نٮ۪ماز پَران یِتھ پٲٹھۍ بہٕ تۄہہِ وٕچھوُس نٮ۪ماز اَدا کَران. گویا أکِس اِنسانَس چھُ تِتھٕے پٲٹھۍ یہِ نٮ۪ماز پَرٕنۍ یِتھ پٲٹھۍ پیغمبری کٔرِم علیہ الصلوۃ والسلام ہوو. وَمَن تَرَکَ واجِبًا مِن هَذِهِ الْوَاجِبَاتِ الْقَوْلِيَّةِ وَالْفِعْلِيَّةِ ثَمَانِيَّةِ مُتَعَمِّدًا, اگر کٲنٛسہِ شخصن یِمو ٲٹھو وٲجِبو منٛز کانٛہہ تہِ وٲجِب ترٛوو,
چاہے قولی یا فعلی. قولی ووٚن مےٚ زیٚیہِ سۭتۍ, فعلی گوٚو یہِ اِنسان پنٛنیو اَتھٕ سۭتۍ چھُ سجدس منٛز چھُ اَتھٕ زٕ ترٛاوٕنۍ, کوٚڑ زٕ ترٛاوٕنۍ, رُکوع کَرنَس چھُ اَسہِ پَنُن کَلہٕ جُکاوُن. یِتھے پٲٹھۍ اگر اِنسانَن یِم وٲجِب ترٛایہِ عَمَدَن بَطَلَت صَلاتُہُ, کہِ تٔمۍ سٕنٛز نٮ۪ماز چھِ بٲطِل. لِأَنَّهُ مُتَلَاعِبٌ فِيهَا, تِکیٛازِ یہِ اَکھ اِنسان چھُ اَتھ نٮ۪مازِ سۭتۍ تیٚلہِ کھِلواڑٕے کَران, یہِ چھُ کھیل تَماش زانان. وَمَن تَرَكَهُ سَہْوًا أَوْ جَهْلًا, اگر کٲنٛسہِ لا علمی ہِنٛدۍ سبب یہِ پیوٚو یا سہوَن مٔشتی گوٚو, فَإِنَّهُ يَسْجُدُ لِلسَّهْوِ, تَمہِ ساتَن چھُ تٔمِس سجدے سہو کَرُن. اللہ تعالیٰ دِیِن اَسہِ یِمَن تَمام کَتھَن پٮ۪ٹھ عمل کَرنُک توفیٖق. یِم ٲسۍ نٮ۪مازِ ہِنٛدۍ واجِبات. وۄنۍ چھِ اَمہِ پَتہٕ ترٛیِم قٕسٕم, سُہ گوٚو سُنَنُ الصلاح, کہِ نٮ۪مازِ ہِنٛدۍ سُنت کیٛاہ چھُ. صاحبِ کِتاب تہِ چھُ لیکھان نٮ۪مازِ ہِنٛدۍ سُنت, سُہ چھُ لیکھان الْقِسْمُ الثَّالِث مِنْ اَفْعَالٍ وَأَقْوَالِ الصَّلَاتِ غَيْرَ مَا ذُكِرَ فِي الْقِسْمَيْنِ الْأُولَيَيْنِ, یِم زَن سُنن چھِ نٮ۪مازِ ہِنٛدۍ تِم چھِ دۄیہِ قٕسمٕکۍ آسان. لَا تُبْطِلُ الصَّلَاةُ بِتَرْكِهِ, اگر اِنسانَس یہِ نٮ۪مازِ منٛز سُنت پیوٚو, نٮ۪ماز گٔے نہٕ بٲطِل کینٛہہ. اَسہِ ووٚن کہِ اگر نٮ۪مازِ منٛز رُکُن پیٚیہِ, نٮ۪ماز چھُ بٲطِل. اگر نٮ۪مازِ منٛز وٲجِب پیوٚو بعض اوقاتَن منٛز عَمَدًا, تیٚلہِ وَنو أسۍ نٮ۪ماز چھُ بٲطِل. مگر اگر سُنت اَسہِ نٮ۪مازِ منٛز پیوٚو, نٮ۪ماز چھُنہٕ بٲطِل گژھان کینٛہہ, نٮ۪ماز چھُنہٕ بٲطِل گژھان کینٛہہ. اور صاحبِ کِتاب چھُ لیکھان کہِ وَسُنَنُ الصَّلَا نَوْعَان, یُس زَن نٮ۪مازِ منٛز یِم زَن سُنت چھِ تِمَن چھِ زٕ قٕسٕم. النَوْعُ الْأَوَّلُ سُنَنُ الْأَقْوَالِ, النَوْعُ الْأَوَّلُ سُنَنُ الْأَقْوَالِ, گۄڈنیُک قٕسٕم یُس چھُ تِم گٔے سُنَنُ الْأَقْوَالِ. سُنَنُ الْأَقْوَالِ چھِ أسۍ تِمَن سُنتَن وَنان یِم أسۍ زیٚیہِ سۭتۍ اَدا کَرو. وَہِیَ كَثِيرَة, تِم چھِ واریاہ. مِنْہَا, یِمو منٛز اگر بہٕ گٔنٛزراو, الْاِسْتِفْتَاح, الْاِسْتِفْتَاح معنی گوٚو نٮ۪مازِ ہِنٛز کوٗنٛز. أسۍ چھِ مِفتاح الصلاح چھِ أسۍ نٮ۪مازِ منٛز پَران, سُبحانَکَ اللّٰہُمَّ وَبِحَمْدِكَ وَتَبَارَكَ اسْمُكَ وَتَعَالَى جَدُّكَ وَلَا إِلَٰهَ غَيْرُكَ, یا یِتھے پٲٹھۍ اگر کانٛہہ پَرِ اللّٰہُمَّ بَعِد بَیْنِی وَبَیْنَ خَطَایَا یا کَمَا بَعَدْتَ بَیْنَ الْمَشْرِقِ وَالْمَغْرِبِ. اگر اِنسان یِم چیٖز پَرِ, یِم چھِ مَسنوٗن. وۄنۍ اگر نہٕ اِنسانَن یہِ پوٚر کینٛہہ, نٮ۪ماز چھِ جٲیِز, نٮ۪ماز گٔے نہٕ بٲطِل کینٛہہ, مگر اَمہِ سُنت ترٛاونہٕ سۭتۍ چھِ نٮ۪مازِ ہِنٛز حیَتَس منٛز چھِ کٔمی یِوان, نٮ۪مازِ ہِنٛز خوٗبصوٗرتی منٛز چھِ کٔمی یِوان. اَوَے چھُ بعض علماء لیکھان کہِ اگر کٲنٛسہِ سُنت تہِ پیٚیہِ, تٔمِس تہِ پَزِ سجدے سہو کَرُن, تِکیٛازِ نٮ۪مازِ ہِنٛز حیَتٕے چھِ تبدیٖل گژھان. نٮ۪ماز گٔے نہٕ بٲطِل کینٛہہ, نٮ۪ماز چھِ جٲیِز, البتہ یۄس اَمیُک حُسُن خوٗبصوٗرتی یۄس نٮ۪مازِ ہِنٛز چھِ, سُہ چھِ کَم گژھان. گویا مےٚ ووٚن کہِ یُس زَن سُنت چھُ, سُہ چھُ الْاِسْتِفْتَاح, نٮ۪مازِ ہِنٛز کوٗنٛز پَرٕنۍ. یِتھَے پٲٹھۍ چھِ اَتَّعَوُّذ, اَتَّعَوُّذ معنی گوٚو اَعوذُ بِاللّٰهِ مِنَ الشَّيْطَانِ الرَّجِيمِ پَرُن. یِتھَے پٲٹھۍ چھُ الْبَسْمَلَہ, سُہ گوٚو بِسْمِ اللّٰهِ الرَّحْمٰنِ الرَّحِيمِ پَرُن. وَالْجَهْرُ بِهَا أَحْيَانًا, کُنہِ ساتَن گژھِ اِنسان یہِ بَڑِ پَرُن, کُنہِ ساتَن گژھِ یہِ لۄتہِ پَرُن. یِتھَے پٲٹھۍ چھُ نٮ۪مازِ منٛز سُنت, سُہ گوٚو اَتَّأمیٖن, مُسلمان گژھِ نٮ۪مازِ منٛز کَرُن آمیٖن, یہِ چھُ سُنت. وَالْقِرَاءَ بَعْدَ الْفَاتِحَةِ, یِتھے پٲٹھۍ نٮ۪مازِ منٛز سورہ فاتحہ پَتہٕ, سورہ فاتحہ ووٚن اَسہِ کہِ سُہ چھُ نٮ۪مازِ منٛز رُکُن پَرُن, سورہ فاتحہ پَتَن یُس زَن باقٕے قِرات چھِ قۄرانٕچ, یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان, یہِ ہَسا چھُ زَمبہِ سوٗر. مےٚ چھِنہٕ اَمِچ تاریٖخ پَتہ کینٛہہ, یہِ لفظ کَتہِ پٮ۪ٹھ آو, یہِ زَمبہِ سوٗر وغیرہ, اَتھ کیٛازِ چھِ أسۍ زَمبہِ سوٗر وَنان, اللہُ عالم. أسۍ مگر اَتھ سِلسِلَس منٛز وَنو أسۍ کہِ یُس زَن أسۍ سورہ فاتحہ پَتَن باقٕے قۄران چھِ أسۍ پَران, تَتھ مُتعلق چھُ آمُت بِما تَیَسَّرَ مِنَ الْقُرآن, فَقْرُ مَا تَیَسَّرَ مِنَ الْقُرآن, کہِ یہِ اِنسانَس آسان گژھِ قۄران منٛز پَرُن, سُہ گژھِ اِنسان پَرُن. فی صلاتِ الفجری و صلاتِ المغربی ول عشاءِ و ظہری ول عصری, اِنسان گژھِ پانٛژَن نٮ۪مازَن منٛز یہِ قۄران پَرُن سورہ فاتحہ پَتہٕ, چاہے کانٛہہ سورہ ناس, سورہ فلق, سورہ کافِرُن, سورہ بقرہ, سورہ آل عمران وغیرہ, ییٖتیٛاہ تہِ سورہ قۄرانِ مجیٖدَس اَنٛدَر چھِ 1 ہَتھ 14, یِم منٛز أمِس خۄش گژھِ, سُہ ہیٚکہِ یہِ سورہ فاتحہ پَتَن اَدا کٔرِتھ, تِکیٛازِ یہِ چھُ سُنت. او کَمایہِ سا یہِ عطیٖفی صفت صلاح, صاحبِ کِتاب چھُ لیکھان کہِ اَمیُک تذکِر ہَسا کَرو أسۍ کہِ کَتھ نٮ۪مازِ منٛز چھُ مَسنوٗن, کُس سورہ پَرُن, سورہ فجرٕچ نٮ۪مازِ منٛز کُس سورہ چھُ مَسنوٗن, ظہرَس منٛز, عصرَس, مغرب, عشاء, کیٛاہ اوس پیغمبر کریٖم علیہ صلی اللہ علیہ وسلم سُنٛد طریٖقہِ مُبارک. چوٗنٛکہِ سِرِ نٮ۪مازَن منٛز چھِنہٕ أکِس اِنسانَس کیفیت لَگان پَتہ کینٛہہ, ظہر تہٕ عصر, تَتھ منٛز یہِ اِنسانَس خۄش گژھِ. اَلبتہ یِم زَن جہری نٮ۪ماز پَرناوان اوس پیغمبر کریٖم علیہ صلی اللہ علیہ وسلم, یَتھ منٛز فجر چھُ, یَتھ منٛز مغرب چھُ یا خۄفتَنٕچ نٮ۪ماز چھِ, سُہ گژھِ اَسہِ صفت الصلاتَس منٛز تذکِر, یُس زَن اَسہِ اَمہِ پَتُک چَپٹَر چھُ. یِم چھِ سُنَنُ الْأَقْوَالِ, یِم چھِ أکِس اِنسانَس زیٚیہِ سۭتۍ ضروٗری اَدا کَرٕنۍ. اَتُتھ تہِ کَرِ اِنسان اللہ اکبر تہِ کَرِ دِلہٕ مٔنٛزی, نٮ۪مازِ ہِنٛز کوٗنٛز تہِ پَرو دِلہٕ مٔنٛزی,
اتھے پٲٹھۍ چھُ اعوذ باللہ من الشیطان الرجیم، یہِ تہِ پَرو دِل منٛزی، بسم اللہ الرحمن الرحیم یہِ تہِ پَرو دِل منٛزی. یِم اقوال یُس چھُ، اقوال قول یعنی کہنا، اَمہِ خٲطرٕ چھُ اللہ تعالیٰ ہن زیو دِژمٕژ، زبان دِژمٕژ یہِ استعمال کَرنہٕ. وۄنۍ چھُ سنن الاقوالن منٛز مِل السماوات ومل الارض ومل ما شئت من شيء بعد بعد قوله ربنا ولك الحمد. أسۍ چھِ ربنا ولک الحمد پتہٕ یِم الفاظ پَران، یا أسۍ چھِ پَران حمدن کثیرن طیب مبارکن فی، اگر اِنسان پَرِ یہِ چھُ مثلاً کانٛہہ حرج چھُنہٕ اِنشاء اللہ. اور یِتھے پٲٹھۍ چھُ اتھ منٛز أسۍ سبحان رب العظیم، سبحان رب العلا، یُس مےٚ ووٚن اکہِ لَٹٮ۪ن چھُ وٲجِب، اگر اِنسان دۄیہِ لَٹٮ۪ن، ترٛیٚیہِ لَٹٮ۪ن، ژورِ لَٹٮ۪ن، پانٛژھ لَٹٮ۪ن پَرِ، سُہ چھُ سُنت. أسۍ وَنو کہِ یِم چھِ سُنن الاقوال. اور یِتھے پٲٹھۍ چھِ أسۍ نٮ۪مازِ منٛز پَران یُس زَن مصنوٗن چھُ، ییٚمہِ ساتہٕ أسۍ ٲخری تشہُدَس بیٚہوان چھِ، أسۍ چھِ اَتحیات پَران. اَتحیات ووٚن مےٚ کہِ یہِ چھُ واجِباتَن منٛز. اور یِتھَے پٲٹھۍ چھُ دروٗد اِبراہیم، پَتہٕ چھِ أسۍ مصنوٗن اذکار کینٛہہ کَران، یَتھ منٛز أسۍ پَران چھِ اللہُمَّ اِنِّی اعوذُ بِکَ مِن عذابِ الْقَبْر وَاعوذُ بِکَ مِن عذابِ جَہَنَّم وَاعوذُ بِکَ مِن فِتْنَةِ الْمَحْیَا وَالْمَمَات وَاعوذُ بِکَ مِن فِتْنَةِ الْمَسِیحِ الدَّجَّال. یا یِتھَے پٲٹھۍ چھِ أسۍ پَران اللہُمَّ اِنِّی ظَلَمْتُ نَفْسِي ظُلْمًا كَثِيرًا وَلَا يَغْفِرُ الذُّنُوبَ إِلَّا أَنْتَ فَاغْفِرْ لِي مَغْفِرَةً مِنْ عِنْدِكَ وَارْحَمْنِي إِنَّكَ أَنْتَ الْغَفُورُ الرَّحِيمُ. یِم چھِ سٲری مصنوٗن الفاظ، اگر اِنسان یِم اَدا کَرِ یہِ گوٚو واریاہ زیادٕ بہتر. وۄنۍ اگر اِنسانَس یہِ پیٚو، أسۍ وَنو کہِ نٮ۪ماز گژھِ نہٕ بٲتِل کینٛہہ، نٮ۪ماز گژھِ نہٕ بٲتِل کینٛہہ. اور یِتھے پٲٹھۍ چھِ یِم تہِ باقٕے دُعا چھِ آمٕتۍ تشہُد الاخیر وِزِ، تِم گژھِ اکھ اِنسان اَدا کَرُن، تِکیازِ اَمہِ سۭتۍ چھِ نٮ۪مازِ منٛز اکھ حُسُن یِوان، اکھ خوٗبصوٗرتی چھِ نٮ۪مازِ منٛز اَدا گژھان. یِمن چیٖزن پٮ۪ٹھ پَزِ أکِس اِنسانَس عمل کَرٕنۍ. یِم چھِ تِم سُنت یِم زَن یِمن أسۍ وَنان چھِ یِم ہسا چھِ سُنن الاقوا، یِمن خٲطرٕ أسۍ زیو پَنٕنۍ اِستعمال چھِ کران. مگر صاحبِ کِتابن چھُ دوٚیِم قٕسم لیوٗکھمُت یِمن، تِم گٔے سُنن الافعال. افعال فعل معنی گٔے کٲم کَرٕنۍ، یہِ چھُ اَسہِ کَرُن اَتھٕ سۭتۍ، یہِ چھُ اَسہِ کَرُن اَتھٕ سۭتۍ یہِ کٲم. اَتھ معاملَس اَندر وٕچھو أسۍ، سُہ گوٚو سُنن الافعال کرف الیدینی عند تقبیرۃ الاحرام. تقبیٖرِ تحریٖما وِز چھُ یُس زَن اللہ اکبر کَرُن یہِ چھُ، اَتھٕ تھوٚد تُلُن یہِ چھُ سُنن. ٹھیٖک چھا؟ گوٚو أسۍ وَنو کہِ اَتھ معاملَس منٛز چھُ اَسہِ یہِ زانُن کہِ یُس زَن یہِ تقبیٖرِ تحریٖما وِزِ أسۍ اَتھٕ تھوٚد چھُ تُلان، یہِ چھُ مصنوٗن، یہِ چھُ پیغمبر کریٖمو تہِ فرمو صلی اللہ علیہ وسلم صلوا کما رأیت مونی اُصلی. اور یِتھے پٲٹھۍ چھُ صاحبِ کِتاب لیکھان وعند الحوی الى الركوع، ییٚلہِ رُکوس کُن گژھُن آسہِ اَتھٕ زٕ چھُ تھوٚد تُلُن، رف الیدین. وعند رف منه، ییٚمہِ ساتہٕ أسۍ رُکوع پَتہٕ تھوٚد وۄتھو تمہِ ساتہٕ چھُ رف الیدین کَرُن. وعند رف من التشهد الاول، ییٚلہِ أسۍ گۄڈنِکۍ تشہد پَتہٕ، گۄڈنِکۍ اتحیات پَتہٕ تھوٚد وۄتھو ترٛیٚیمہِ رقٕژ خٲطرٕ، تمہِ ساتہٕ تہِ چھُ رف الیدین کَرُن. یِم چھِ مصنوٗن، یِمن چھِ أسۍ وَنان سنن الافعال. اور یِتھے پٲٹھۍ چھِ وَد اُل یدِل یُمنا علی یُسرا، یہِ دٔچھُن اَتھٕ کھورِس اَتھَس پٮ۪ٹھ تھاوُن یہِ چھُ مصنوٗن. وَد ہا علی صدری فی حالِ القیام، ییٚلہِ أسۍ کھڑا آسو نٮ۪مازِ منٛز سیٖنَس پٮ۪ٹھ یِم اَتھٕ تھاوٕنۍ یہِ چھُ مصنوٗن. وَ نَدرُ الی موضِعِ سُجوٗدِ، نٮ۪مازِ منٛز سجدٕ چہِ جایہِ نظر تھاوُن یہِ چھُ مصنوٗن. وَ وَد اُل یدَین علی رُکبتَین فی الرُکوع، یِم پَنٕنۍ اَتھٕ زٕ رُکوَس منٛز پنٛنٮ۪ن دۄن کۄٹھٮ۪ن پٮ۪ٹھ تھاوُن یہِ چھُ مصنوٗن. وَ مُجافاتُ بَتنُہ عَن فَخِذَیْہِ وَفَخِذَیْہِ عَن سَاقَیْہِ فی السُجوٗد، سجدٕ کِس حالتَس منٛز یِم پَنٕنۍ کھۄنوَٹ رانو نِش دوٗر تھاوٕنۍ یہِ چھُ مصنوٗن. گوٚو یِم سٲری چیٖز چھِ یِمن چھِ أسۍ وَنان کہِ یِم ہسا چھِ سُنن الافعال. رُکوع کَرُن اعتدالَس منٛز، رُکوع کَرُن برابر، اور یِتھے پٲٹھۍ کَل تہِ تھاوُن برابر، اور یِتھے پٲٹھۍ زیادٕ کَل نہٕ بۄن والُن کینٛہہ، نہ چھُ زیادٕ کَل ہیوٚر کھالُن رُکوَس منٛز، یِم چھِ سٲری مصنوٗن. گوٚو اَسہِ چھُ اعتدال سان یہِ رُکوع کَرُن، رف الیدین چھُ کَرُن، سجدٕ چہِ جایہِ چھُ نظر تھاوُن، یِم چھِ سٲری سُنن الافعال. گوٚو یِمن چیٖزن پٮ۪ٹھ چھُ أکِس اِنسانَس ضروٗری تھاوُن خاص کال. یِتھے پٲٹھۍ ووٚن مےٚ یُس زَن موضِعِ سُجوٗد چھُ، سجدٕ کِتھ پٲٹھۍ کَرو أسۍ؟ سجدٕ چھُ اَسہِ کَرُن کہِ اَسہِ ووٚن پٔتمہِ لَٹٮ۪ن تہِ، سجدٕ چھُ کَرُن سَتَن اعضاءن پٮ۪ٹھ. اَکھ گوٚو ڈٮ۪کہٕ تہٕ نَس، بیٚیہِ گٔے اَتھٕ زٕ، بیٚیہِ گٔے کُٹھ زٕ، تہٕ بیٚیہِ گٔے کھۄرَن ہٕنٛدۍ یِم اوٚنٛگجہِ. یِمن پٮ۪ٹھ چھُ أکِس اِنسانَس سجدٕ کَرُن. أڑۍ چھِ سجدٕ کَران تِتھ پٲٹھۍ، تِم چھِ یہِ کَلہٕ، یہِ تال یۄس چھِ تِم چھِ یہِ تھاوان زٔمیٖنَس پٮ۪ٹھ، یَپٲرۍ چھُ آسان سورُے ہیوٚرُے. أڑۍ چھِ تِم یِم زَن یِم کھۄنوَٹ وغیرہ یِم نَرِ چھِ، تِم چھِ سیوٚدُے بیٚہناوان اَتھ زٔمیٖن پٮ۪ٹھ. أڑۍ چھِ تِم چھِنہٕ یِم حظ کۄٹھو پٮ۪ٹھ تھوٚد وۄتھان کینٛہہ سٲزِس، بٔلکہِ تِم چھِ کوٚٹھۍ پاوان پَتھر. یُس زَن یِم زَن تِہِنٛدۍ اِلیتین آسان چھِ، ران یِم زَن آسان چھِ تِہنٛزٕ، تِم چھِ تِمن کھۄرن سۭتۍ لَگان سٲزِس منٛز، یہِ چھِنہٕ کیفیت صحیح کینٛہہ. تَوَے ووٚن مےٚ کہِ یِم زَن سُنن الافعال چھِ، یِمن پٮ۪ٹھ چھِ أکِس اِنسانَس عمل کَرٕنۍ ضروٗری، تِکیازِ اَمہِ سۭتۍ چھِ نٮ۪مازِ ہِنٛز خوٗبصوٗرتی اکھ الگ اکھ چیٖز، اَمہِ سۭتۍ چھِ نٮ۪ماز خوٗبصوٗرت بَنان. مگر شیخ صالح عُثمینَن چھِ پنٛنہِ کِتابہِ منٛز لیٚچھمٕتۍ کینٛہہ چیٖز یِمن کُن بہٕ اِشارٕ کَرٕ. سُہ گوٚو کہِ بعض شباب یِم زَن چھِ، أمۍ چھُ شبابَن ہُنٛد تذکر کوٚرمُت، شباب چھِ أسۍ وَنان نوجوانَن، مگر مےٚ باسان اَتھ منٛز چھِ بُزرگ تہِ زیادٕ. تِم چھِ لیکھان کہِ تِم ہسا چھُ نٮ۪مازِ ہِنٛدٮ۪ن مصنوٗرَن منٛز تشدُد کَران، یِم نٮ۪مازِ منٛز سُنت آسان تِمن منٛز چھِ تِم زیادٕ شِدت کَران. شِدت کَرنٕچ چھِنہٕ ضروٗرت کینٛہہ. اور حتیٰ رُبما ادا بِہِم ہادا اِلت تزوُدی فی تطبیٖقیا بِصوٗرتٮ۪ن غریٖبا،
وہ یم ساتن تمن یہ سنت ادا کرن چھ آسان تم چھ تس کیفیتہ کران سو چھ اکس انسانس عجیب و غریب باسان یت پٹن اس وون کہ مسنون چھ رفع الیدین کرن مسنون چھ اکس انسانس رفع الیدین کرن مگر اڑ چھ رفع الیدینس مزن تیوتا زیادہ شدت کران تم چھ پنن ات زو آسان تلان کلو ہور تلان یہ چھ صحیح طریقہ یا اتے پٹن وون مے کہ یوزن یہ دچن اچھ چھ کھورس اتس پٹن تھال اڑ چھ تیوت تشدد کران اڑ چھ تیسا سختی کران اگر مے وون کہ سینس پٹن ات تھاون چھ مسنون تم چھ ات مزن تہ تشددی کران تمن چھ آسان یس یہ ہوڑ چھ حلق یو چھ تمن چھ آسان ات بن کنے تہ تم چھ پٹن ات تھاوا یہ چھ صحیح طریقہ اکس انسانس پز نہ یمن چیزن مزن زیادہ تشدد کرن کہ بلکہ یت پڑن پیغمبر کریم علیہ الصلوۃ والسلام ہو تو بہت تتے پڑن پز اکس انسانس یہ نماز ادا کرن ات معاملس مزن دین اسے رب کائنات اسے عمل کرن توفیق یا اتے پڑن چھ باقی باقی چیز یوزن اس رکوس مزن چھ کل چھ زیادہ بون والان یا چھ ہور تھاوان سجدہ چھ اس اصل حیاتس مز کران کہ یمن تمام چیزن پڑن پز اکس انسانس عمل کرن اللہ تعالیٰ منگو کہ اللہ تعالیٰ دین یمن رزن کتن پہ عمل کرن توفیق یم ازکس درسس مزن واجبات الصلاۃ بیہ نماز ہند زن سنت اللہ تعالیٰ دین عمل کرن توفیق رب کرین تہ تہ کامیابی اس تہ کرین کامیابی ھذا ما عندی وصلی اللہ تعالیٰ علی خیر خلق محمد وعلی آلہ وصحبہ اجمعین والسلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ.